الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ گوٚبرو، آز چھُ 14 جوٗن 2020۔ کلاس سون چھُ ففتھ پرائمری، سبجیکٹ چھُ کشمیری۔ ٹاپک سون چھُ، أسۍ ٲسۍ پران وفادار یار۔ آز دوٚیِم پیراگراف پرُن اَسہِ گوٚبرو۔ راتھ پَرے اَسہِ اوٚتام کہِ ییٚلہِ تِم وَنَس پٔژھۍ لٔگۍ، وَنَس، یہِ ژےٚ چھا زانٛہہ، کاوَن وَنہِ، ژےٚ چھا زانٛہہ ووٗنٛٹ وٕچھمُت؟ تہٕ سٕہَن وَنَس، مےٚ چھُنہٕ زانٛہہ تہِ ووٗنٛٹ وٕچھمُت، نہ چھُ مےٚ ووٗنٛٹ ماز کھیوٚمُت۔ یہِ چھِ وَنان، اَتہِ پٮ۪ٹھ دوٚپُس کاوَن، جناب، نکھے چھا اکھ ریگِستان، ووٗنٛٹ چھِ تٔتی آسان۔ کاوَن ووٚننَس، ییٚتہِ چھِ أکِس جایہِ ریگِستان نزدیٖکٕے۔ ریگِستان گژھِ سۄ جاے گوٚبرو، ییٚتہِ سُکلہِ سُکِل آسہِ، سٮ۪کھٕے سٮ۪کھ آسہِ۔ تَتہِ چھِ آسان، تَتی چھِ ووٗنٛٹ۔ دوٚیمہِ دۄہ درٛاو جنگلُک بادشاہ پننہِ ترٛٮ۪نوَے دربٲرۍ ہٮ۪تھ ریگِستانَس کُن ووٗنٛٹ شِکار کرنہِ۔ یُتھُے جنگلہٕ منٛز درٛاے، اَتہِ باسیوکھ تاپھ توٚت۔ یعنی یہِ اوس نہٕ زانٛہہ جنگلہٕ منٛز درٛامُت، ییٚلہِ نٮ۪بر درٛاو، اَتہِ باسیو أمِس تاپھ توٚت۔ سُہ اوس نہٕ اَمہِ جنگلہٕ نٮ۪بر زانٛہہ درٛامتُے۔ ریگِستانَس منٛز وٲتِتھ دٔدِس تَژِ سیٚکہِ سۭتۍ پنجہِ۔ یعنی أمِس دٔدۍ اَتہِ سیٚکہِ سۭتۍ پنجہِ۔ کیٛازِ یہِ اوس نہٕ زانٛہہ جنگلہٕ منٛز درٛامُت۔ جنگلَس منٛز چھِ آسان شیٚہجار آسان۔ واریاہ تھوٚک۔ سُہ بیوٗٹھ أکِس جایہِ تہٕ دوٚپنکھ، کیٛاہ دوٚپنکھ؟ ہتو ہو پٔژھۍ لایا، خرسہا کاوا، کتہِ چھُ ووٗنٛٹ؟ مےٚ ہا لٔجوٗ بۄچھِ۔ ووٚنُن، ہے، ووٗنٛٹ کتہِ چھِ؟ مے بۄچھِ لٔجہِ۔ یہِ بوٗزِتھ کھُسۍ ترٛیشوَے دربٲرۍ۔ پٔژھۍ لو ووٚتھ تہٕ درٛاو کُنے دورِ۔ أمۍ لٔگۍ کھوژنہِ کھا، یہِ ما کھیٚیہِ اَسہِ؟ تہٕ وَنان، یہِ پٔژھۍ لو درٛاو کُنے دورِ۔ ٲخٕر تہٕ لوٚبُن ووٗنٛٹ۔ یہِ درٛاو تہٕ اَتہِ وُچھ أکِس جایہِ ووٗنٛٹ۔ یہِ، اچھا، ییٚلہِ ووٗنٛٹ لوٚبُن، پَتہٕ کیٛاہ وَنان؟ ٲخٕر لوٚبُن ووٗنٛٹ۔ نکھ گوس تہٕ دوٚپنَس، ہے ووٗنٛٹ بایا، میون بادشاہ کیٛاہ با چھی ژھانٛڈان؟ ژٕ پَکھ با مےٚ سۭتۍ۔ ووٚنُس، ہو ووٗنٛٹ بایا، ژےٚ چھِ میون بادشاہ ژھانٛڈان، ژٕ پَکھ تٔمِس سۭتۍ۔ ہا، بہٕ کَتہِ زانَن چون بادشاہ؟ ووٗنٛٹ دوٚپُس اورٕ۔ ووٗنٛٹَن دوٚپُس اورٕ، بہٕ کَتہِ زانَن چون بادشاہ؟ بیٚیہِ تہٕ مےٚ کیٛاہ تَس سۭتۍ ہیوٚن دیُن؟ مےٚ چھُ پَنُن مٲلِک، سُہ یہِ وَنٮ۪م تی کَرٕ۔ سُہ وَنٮ۪م تی۔